حضرت نبی اکرم علیہ الصلوۃ والسلام سُنٛد اکھ ارشاد چھِ کہِ مسکیٖن چھُ سُہ شخص ییٚمۍ نہٕ نکاح کوٚر، چاہے مال و دولتس منٛز سُہ کوٗتاہ تہِ آسہِ بوٚڑ۔ ٹھیٖک یِتھَے پٲٹھۍ مسکیٖن چھِ سۄ زٔنۍ ییٚمۍ نہٕ نکاح آسہِ کوٚرمُت، چاہے مال و دولت کوٗتاہ تہِ آسٮ۪س۔ یعنی یِم نفر چھِ رحمس لایق، یِمو نہٕ مال و دولت آسنہٕ باوجوٗد تہِ نکاح آسہِ کوٚرمُت۔ ادارس سۭتۍ کٔرِو رابطہٕ۔ سٲنِس ادارس منٛز چھِ الحمدللہ ٹھیٖک رجسٹریشن گٔمٕژ۔ تُہُنٛد یہِ نکاح آسن بہتریٖن ییٚتٮ۪س، تَتھ خٲطرٕ ہیٚکِو تُہۍ اَسہِ سۭتۍ کنٹیکٹ کٔرِتھ۔ حضرت نبی اکرم علیہ الصلوۃ والسلام سُنٛد اکھ ارشاد چھِ کہِ مسکیٖن چھُ سُہ شخص ییٚمۍ نہٕ نکاح کوٚر، چاہے مال و دولتس منٛز سُہ کوٗتاہ تہِ آسہِ بوٚڑ۔ ٹھیٖک یِتھَے پٲٹھۍ مسکیٖن چھِ سۄ زٔنۍ ییٚمۍ نہٕ نکاح آسہِ کوٚرمُت، چاہے مال و دولت کوٗتاہ تہِ آسٮ۪س۔ یعنی یِم نفر چھِ رحمس لایق، یِمو نہٕ مال و دولت آسنہٕ باوجوٗد تہِ نکاح آسہِ کوٚرمُت۔ ادارس سۭتۍ کٔرِو رابطہٕ۔ سٲنِس ادارس منٛز چھِ الحمدللہ ٹھیٖک رجسٹریشن گٔمٕژ۔ تُہُنٛد یہِ نکاح آسن بہتریٖن ییٚتٮ۪س، تَتھ خٲطرٕ ہیٚکِو تُہۍ اَسہِ سۭتۍ کنٹیکٹ کٔرِتھ۔